پروردگار عالم سٕنٛدِ گرفت نٮ۪بر چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ اچھا، بیٛاکھ جماعت آسہِ پکان، بیٛاکھ جماعت آسہِ پکان، ییٚلہِ پروردگار عالم أہنٛدِ سخت تریٖن عذابُک اعلان کرِ۔ ییٚلہِ أہنٛدِ عذابُک اعلان کرِ پروردگار عالم، حتمی دِیو یِمن عذاب، مگر تیُتھ عذاب دِیوکھ کہِ گویا کہِ یِم گژھن نہٕ مرٕنۍ تہِ کِہیٖنۍ، یِم گژھن نہٕ زِندٕ تہِ روزٕنۍ کِہیٖنۍ۔ چھا کم بوٚڑ عذاب؟ نہ چھُس مران، نہ چھُس زِندٕ۔ ییٚلہِ کانٛہہ بٮ۪مار آسان، پتہٕ ییٚلہِ زیادٕ أمِس بٮ۪مٲرۍ کران، پتہٕ چھُ یہِ پانہٕ تہِ کران یہِ، دَپان، نہ چھُس مران تہٕ نہ چھُس ٹھیٖک گژھان۔ اے خۄداے، تیٚلہِ دِ تہٕ موتٕے۔ مگر یہِ چھُ دائمی لفظ، یہِ چھُ دائمی وعدٕ خۄداے تعالیٰ سُنٛد۔ تَتہِ ییٚلہِ ژےٚ بہٕ عذابس منٛز مُبتلا کرٕ، سُہ چھُنہٕ سُہ عذاب یتھ منٛز ژٕ بہٕ اکے ساتہٕ مارتھ عذاب کٔرِتھ، نہ۔ لا یحیا ولا یموت، نہ چھُ گژھان، نہ چھُ زِندٕ روزان، نہ چھُ مران۔ گویا کہِ اتھ درمیان یہِ عذاب چھُنہٕ ختم گژھان، ہیٚرِ چھُ بۄن لگان، بۄنہٕ چھِ نرِ زنٛگ پھُٹان۔ تُلان چھِس، بیٚیہِ چھِس کھالان أتھۍ چھتس پٮ۪ٹھ، بیٚیہِ چھِس لگاوان بۄن۔ بۄنہٕ کَنہِ چھُنہٕ مران تہِ کِہیٖنۍ۔ بۄنہٕ کَنہِ چھُ نارٕ کرٛیول، ہیوٚر چھُ کھالان، دۄہَس چھِ دٲرِتھ لگاوان چھِ نارٕ کرٛیلِس منٛز، مۄکلان چھُ دٔزِتھ۔ وٲے، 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 کران چھُنہٕ، مۄکلان واریاہ ٹایم اَتھ منٛز۔ وۄنۍ چھِ دَپان، وۄنۍ روزِ نہٕ زِندٕ کِہیٖنۍ۔ تام چھِ فرشتہٕ یِوان، یِم چھِ أمِس نارٕ منٛز کھالان، کھالان بیٚیہِ توٚتُے۔ أمِس چھُ بیٚیہِ یہِ ماس گژھان برابر۔ اَتہِ تام چھُ بیٚیہِ ترٛاوان اَتھ نارَس منٛز واپس۔ اَتھ چھِ وَنان لا یحیا ولا یموت۔ نہ چھُ زِندٕ روزان تہٕ نہ چھُ مران۔ سُہ دۄہ تہِ چھُ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز، ہاں؟ یفتدی۔ پتہٕ کیٛاہ آسہِ یہِ وَنان؟ دَپان، ییٚلہِ أمِس اَکھ عذاب آسن کران، ییٚلہِ عذابس منٛز شدت آسہِ یِوان بۄنہٕ کنہِ، پتہٕ آسہِ یِوان ووت سُہ مرنس پٮ۪ٹھ، پتہٕ آسن أمِس امہِ نارٕ منٛز کڑان نٮ۪بر، کھالان بیٚیہِ ہیوٚر واپس۔ ییٚلہِ واپس آسس کھالان، اتھ منٛز آسن أمِس یہِ ماز کھسان واپس۔ ییٚلہِ ماز واپس آسہِ کھسان، یہِ آسہِ واتان اتھ تھزرس پٮ۪ٹھ بیٚیہِ۔ دپان، اتہِ آسن ونان فرشتہٕ، "وَن سا، ژےٚ کیٛاہ کریٛاتھ دُنیاہس منٛز؟" دپان، یہِ وَنان، دَپَکھ، یَلہٕ تہِ ترٛٲیِو نہٕ کِہیٖنۍ، دُنیاہَس منٛز تہِ ترٛٲیِو نہٕ واپَس کِہیٖنۍ۔ اچھا، أکِس چیٖزَس پٮ۪ٹھ گٔژھِو رٲضی، اگر بہٕ سُہ تۄہہِ دِمو، تاکہِ تُہۍ کٔرِو میٲنِس یَتھ عذابَس منٛز مےٚ مدد، تخفیٖف کٔرِو، مےٚ گژھِ نہٕ عذاب گژھُن کِہیٖنۍ، نہ چھُس مَران تہٕ نہ چھُس زِندٕ روزان۔ دَپان، یہِ وَنہِ، لو یفتدی من عذاب یومئذ، یُس یہِ از تُہۍ مےٚ عذاب چھُو کران، ہیٚرِ پٮ۪ٹھ بۄن، بۄنہٕ پٮ۪ٹھ بیٚیہِ کھالان واپس، تُہۍ گژھوا اَتھ فدیہِ واپس؟ فدیہِ چھُوا تۄہہِ پتہ کَتھ چھِ وَنان؟ فدیہِ چھِ وَنان تٔتھۍ پٲٹھۍ، اگر ژٕ مےٚ گوٚو کانٛہہ چیٖز قضا، اَمیُک بدلہٕ دِمہٕ بہٕ ژےٚ، یہِ اَتھ چھِ وَنان فدیہِ، چھا عربی منٛز۔ قرآن مجیدٕکۍ الفاظ چھِ یِم آسان۔ فدیہِ یۄس وَنان چھِ ماہِ صیامس منٛز، ییٚمۍ نہٕ روزٕ ہیوٚک تھٲیِتھ، تٔمِس چھُ یِتھ پٲٹھۍ فدیہِ دیُن۔ یہِ چھُ یِہوٚے فدیہِ، یعنی پنٕنۍ کمی پوٗرٕ کرنہٕ خٲطرٕ کانٛہہ چیٖز بدلس منٛز پیش کرُن۔ یہِ انسان، یہِ جہنمی، ییٚلہِ أمِس کھالن، یہِ وَنہِ یِمن ملٲیکن، دَپہِ یِمن ملٲیکن، "ہے ملٲیکو، مےٚ ؤنۍتو تُہۍ، وۄنۍ چھَنہٕ بچنٕچ حالتھا کِہیٖنۍ، بدل رٔٹِوا؟" یفتدی گوٚو بدل، یفتدی سُہ کرِ خٲہِش کہِ تُہۍ رٔٹِو فدیہِ میانہِ طرفہٕ، ہاں؟ تُہۍ رٔٹِو بدل میانہِ طرفہٕ، بہٕ دِمو تۄہہِ معاوضہٕ اگر نہٕ تُہۍ یَلہٕ ترٛٲیِو۔ تٔمِس دَپان، "ژےٚ کیٛاہ معاوضہٕ دِکھ؟" سُہ وَنٮ۪کھ واپس، "بہٕ دِمو تۄہہِ، بہٕ دِمو نیٚچوٗ، نیٚچوٗ رٔٹِو نا میون، کٔرِو تٔمسٕے عذاب۔" اچھا، نِیِو نا، اچھا، میٲنۍ خاندارنہِ چھِ، ییٚمِس خاندارنہِ کُن أچھ اوس نہٕ دُنیاہَس منٛز دِوان تُلنہٕ کٲنٛسہِ کِہیٖنۍ۔ أمۍ سٕے مُتعلِق وَنہِ، ہُہ کیٛاہ چھےٚ میٲنۍ خاندارنہِ، نِیِو یِہوٚے۔ بہٕ نہ چھُسو نہٕ وَنان، واللہ چھُسو نہٕ، یِم چھِ، نہ، بہٕ نہ چھُس نہٕ پننہِ طرفہٕ وَنان یہِ، یہِ چھُ قرآنِ مجیٖد۔ یومئذ لو یفتدی، یوم یود المجرم، اَمہِ دۄہ دِیہِ بدل دِنہٕ خٲطرٕ گژھِ تیار اکھ مُجرم، یُس سزاہس منٛز آمُت چھُ پیش کرنہٕ۔ یا آسہِ ونان، لو یفتدی من عذاب یومئذ، یُس یہِ عذابا تُہۍ مےٚ وٕنکیٚنس دِوان چھِو، بۄن چھُم ہیوٚر کھالان، ہیٚرِ لگاوان بۄن، بۄنہٕ کنہِ چھُس دزان، پتہٕ چھُس بیٚیہِ گژھان تیار، پتہٕ چھُم بیٚیہِ کھالان ہیوٚر۔ تتھ گژھِ بدلہٕ کینٛہہ۔ دوٚپنس، کیٛاہ بدلہٕ دِکھ؟ دوٚپنس، بنی، بہٕ ہسا دِمے پنُن نیٚچوٗ، ہوتہ مےٚ اوس یہِ ٹوٹھ نیٚچوٗ نیُن یور۔ دُس کوتاہ عذاب چھُے دیُن، مگر مےٚ کر تہٕ تخفیف۔ دوٚپنس، نہ، أسۍ رٹون نہٕ بدل کِہیٖنۍ۔ یہِ گوٚو بیٛاکھ سزا۔ وصاحبته، وۄنۍ کیٛاہ چھو میٲنۍ خاندارِنۍ، یہِ کٔرِو نا برداشت، کٔرِو أمۍ سٕے عذاب۔ اے میانیو ماجو بیٚنیو، یہِ نا تُہۍ خیالس منٛز روٗزِو، سون خاندار دِیہِ اَسہِ تَتہِ تہِ کانٛہہ مدد۔ الا من اتی اللہ بقلب سلیم، اگر قلب سلیم سان گوٚو، اگر متقی تہٕ پرہیزگار بٔنِتھ گوٚو تتھ دُنیاہس منٛز پیش پنُن خاندار ہٮ۪تھ، یِتھ پٲٹھۍ صُبحٲے پننہِ خٲطرٕ ؤتھِو نماز پرنہٕ خٲطرٕ، تاکہِ بہٕ گژھٕ نارِ جہنم نِش محفوظ روزُن، یِتھے پٲٹھۍ گژھِ پنُن اولاد تُلُن بستر منٛز بیٚہناوُن پتھر۔ دَپُس، وۄتھ تھوٚد، بہٕ کِتھ پٲٹھۍ دَرٕ تَتہِ، بہٕ آسہٕ جنتس منٛز، ژٕ آسَکھ جہنمس منٛز دَزان، پتہٕ وَنَکھ نا ژٕ أمِس جہنم منٛز، ہو کیٛاہ چھُ میون مول، یِہوٚے رٔٹِوُن میانہِ بدلہٕ۔ یا کۭژاہ ذِمہٕ دٲری چھِ اَسہِ بَنان؟ چھا ذِمہٕ دٲری اَسہِ بَنان کِہیٖنۍ؟ یہِ چھا کم ذِمہٕ دٲری اَسہِ؟ وأخيه، دَپنَس، نہ، اَسہِ چھَنہٕ چٲنۍ خاندارنہِ ضروٗرت کینٛہہ، اَسہِ چھُکھ ژٕے ضروٗرت۔ دَپ، اَسہِ چھُ بیٛاکھ رٔٹِوُن، ہو کیٛاہ، مےٚ اوسُکھ بوے ہُتہِ۔ مےٚ اوس تَتہِ بوے، یِہوٚے نِیوٗن تیٚلہِ۔ دَپان، دوٚپُس، کِہیٖنۍ نہ، دوٚپمَے، یہِ تہِ رَٹنَے نہٕ کِہیٖنۍ۔ ملائک وَنَس، نہ، یہِ تہِ چھُنہٕ اَسہِ ضروٗرت، چون بوے ضروٗرت کِہیٖنۍ۔ وفصيلته التي تؤويه ومن في الأرض جميعا۔ اللہ اکبر۔ اَمہِ پتہٕ چھُ وَنان یہِ اِنسان، دَپان چھُکھ، وۄنۍ رٔٹِوُن نا میٲنۍ موج تہِ رٔٹِوُن نا، بیٚنہِ تہِ رٔٹِوُن نا، کوٗر تہِ رٔٹِوُن نا۔ اللہ اکبر۔ فصیلہ چھِ وَنان فصلس۔ فصل چھُ آسان یُس کُنہِ چیٖزٕ منٛز چھُ نیران۔ اِنسان سُنٛد، یہِ چھُ حدیث پیغمبر اسلام، انما الاولاد، یُس ہسا سون اولاد چھُ، یہِ ہسا چھُ سانہِ دِلُک میوٕ۔ مےٚ چھُنہٕ حدیث یاد یِوان، یہِ چھُ پیغمبر اسلام حدیث کہِ اولاد ہسا چھُ سانہِ دِلُک میوٕ۔ کیٛاہ معنی؟ یہِ چھُ سانہِ دِلہٕ منٛز آسان الگ گوٚمُت جُدا۔ چھا؟ دَپان، ییٚلہِ أمِس کُن تہِ کَرنَس پیش، دوٚپنَس، یہِ تہِ رَٹہٕ ہا نہٕ، یہِ اولاد تہِ اگر وَنَکھ بہٕ دِ میٲنِس عذابَس مُقابلَس منٛز، بہٕ دِمَے یہِ تہِ۔ دَپان، أمِس پٮ۪ٹھ تہِ ہیٚکہِ نہٕ گژھنَس کِہیٖنۍ۔ دَپان، پَتہٕ وَنَکھ، اچھا، یہِ کینٛژھا دُنیاہَس منٛز میٲنِس قبضۂ قدرتَس منٛز اوس، یُس مےٚ ژوٗرِ نیوٗ مال، اللہ اکبر، یُس مےٚ لُکَن ظُلم و جبر کوٚر، یہِ کینٛژھا مےٚ جمع کوٚر، یوٗتاہ بہٕ بوٚڑ مٲنِو تَتہِ اوسُس، کرورن منٛز اوسا، اربن منٛز اوسا، ملینن منٛز اوسا، یہِ کینٛژھا مےٚ نِش مال و دولت چھِ، میٲنۍ اولاد، میون مال، میون کینٛہہ، یہِ کینٛژھا مےٚ دُنیاہس منٛز اوس، سُہ سورُے دِمہو اَمہِ بدلہٕ کہِ مےٚ ترٛٲوۍتو اَکہِ لٹہِ یَلہٕ۔ پروردگار عالم، یِم ملائک تشریح چھِ ونان، یِم ملائک کرن پروردگار عالمس کُن فریاد۔ اے پروردگار عالم، ییٚمۍ کٔر ییٖتۍ بدل اَسہِ دِنہٕ خٲطرٕ، گوٚو یہِ تیار کہِ یہِ چھُ سورُے دِنہٕ خٲطرٕ تیار، یہِ کینٛژھا أمِس نِش چھُ۔ پروردگار عالم وَنہِ یِمن، کلا، اللہ اکبر۔ پروردگار کیٛاہ وَنہِ؟ قطعاً چھُنہٕ أمۍ سُنٛد یہِ مانُن۔ یہِ أمۍ تَتہِ کوٚرمُت چھُ، بس تُہۍ مہٕ چھٔڑِو وۄنۍ یہِ کینٛہہ۔ أمِس روٗزِو عذاب دِوان۔ یوٗتاہ تُہۍ أمِس عذاب دِیِو، تیوٗتاہ چھُ قدرتس سکوٗن حٲصِل گژھان۔ خالق سکوٗن، پروردگار عالمس سٕنٛدِس قدرتس منٛز چھُ اکھ نوٚو، أسۍ وَنو کہِ پروردگار عالم سُنٛد وعدٕ چھُ حق گژھان ثٲبت۔ تُہۍ کٔرِو أمِس عذاب۔ کلا، کلا، انها لظى نزاعة۔ یہِ ترٛٲیِن یِمنٕے بہکتے ہوئے شعلن منٛز، یُتھ أتھۍ شعلہٕ وۄتھوٕنِس نارس منٛز بٔرِوُن تُہۍ یہِ بیٚیہِ۔ أمِس مہ بخشِو کِہیٖنۍ۔